السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو طیبہ۔ مےٚ چھُ ناو شائستہ۔ أسۍ چھِ سٔتمہِ جمٲژ ہٕنٛز طالبہ علم۔ پروفیسر رحمان راہی چھِ کٲشِر زبانہِ ہٕنٛدۍ پہلہِ پایہِ شٲعر، نقاد تہٕ ترجمہٕ کار۔ تِم زاے 1925 عیسویَس منٛز سرینگرٕ۔ نوروز صبا، سیاہ روٗد جھرن منٛز، شہ رگ بٲیی چھِ تِہنٛدۍ شعر سۄمبرن۔ کہوٹ چھِ تِہنٛز مشہوٗر کِتاب، یَتھ منٛز تنقیٖدی مقالہٕ درٕج چھِ۔ شعر شنٲسی، کٲشِر شٲعری تہٕ وزنُک صورتِ حال چھِ پروفیسر رحمان راہی ہٕنٛز اہم کِتاب۔ تِمو چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ تہِ واریاہ نظمہٕ لیچھمٕژ۔ کٲشِر زبان نظمہِ منٛز چھِ کٲشِر زبانہِ ہٕنٛز اہمیت تہٕ عظمت باونہٕ آمٕژ۔ آز کرو أسۍ تۄہہِ برونٛہہ کنہِ یِہے نظم پیش، کٲشِر زبان۔ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان۔ کٔشیٖریتُک وٲحد نِشان، کٲشِر زبان، کٲشِر زبان۔ نیٖلہٕ ناگٕچ رازدان، ویدٕ کالٕچ پٲرِزاد۔ نارگُن ناڈِ ہُنٛد ژھٹان، نوٗر شدی کنٹھُن پران۔ کٲشِر زبان، کٲشِر زبان۔ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان۔ شامہِ سۄنٛدرٕ گۄن گٮ۪وان، مژِ مدیٖنٕچ نعت کھٮ۪وان۔ ارجُنس گیٖتا پران، یا علی مولا سرا۔ کٲشِر زبان، کٲشِر زبان۔ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان۔ گیان لل دٮ۪دِ ہُنٛد سران، نُندٕ ریشَس رژھا کران۔ بڈشاہس آہی کران، حُبیٖن حُب بٲگران۔ کٲشِر زبان، کٲشِر زبان۔ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان۔ زوٗنہِ ہُنٛد مالیُن تھکان، لول محموٗدس سزا۔ ارنی ہٕنٛز یٔنٛدٕر نژان، کرشنا سٕنٛز لیٖلا پران۔ کۄنٛگرس سُنٛد میٖرِن آسان، ساز مہجوٗرٕنۍ وزان۔ پرٛانہِ وقتُک داستان، سانہِ پگہٕچ پاسبان۔ کٲشِر زبان، کٲشِر زبان۔